السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ چِکن بِریانی۔ ییٚمہِ خٲطرٕ اَسہِ چِکن چھُ نِمُت، یہِ کوٚر اَسہِ اَصٕل پٲٹھۍ صاف۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ اکھ، بیٚیہِ ترٛاووس لیٚدٕر چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس أسۍ اَکہِ لیٚمبُک جوٗس کٔڑِتھ۔ اگر نہٕ تۄہہِ لیوٚمب چھُو کِہیٖنۍ، تُہۍ ہیٚکِو اَتھ سِرکہٕ اکھ چمچہٕ تہِ ترٛٲوِتھ۔ بیٚیہِ ترٛاووس جِنجَر گارلِک پیسٹ تہٕ کَرون اَصٕل پٲٹھۍ مِکٕس۔ یہِ چھُ اَسہِ أکِس گھنٹَس خٲطرٕ تھاوُن میرینیشن خٲطرٕ۔ اَمہِ سۭتۍ چھُ چِکن واریاہ زیادٕ اَصٕل بَنان۔ تہٕ یَپٲرۍ نیوٗ اَسہِ مَسٹٲرڈ آیِل، اَتھ منٛز ترٛٲوۍ اَسہِ گَنٛڈٕ، ترٛےٚ ٲسۍ مےٚ تھٲومٕتۍ واریاہ زٲوِلۍ ژٔٹِتھ۔ یِم چھِ واریاہ زٲوِلۍ زٲوِلۍ ژَٹٕنۍ، یِم چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ ڈیٖپ فرٛاے چھِ یِم کَرٕنۍ، کرٛسپی گژھن یِم گژھٕنۍ، اَتھٕ سۭتۍ گژھن یِم مطلب پھٕٹٕنۍ، تِتھۍ فرٛاے چھِ أسۍ کَرٕنۍ۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ تُہۍ وٕچھِو، گَنٛڈٕ گٔے اَصٕل پٲٹھۍ فرٛاے، یِم گٔے کرٛسپی۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد أکِس بانَس منٛز تہٕ یِم گژھن ٹھنٛڈٕ گژھٕنۍ۔ تَمہِ پَتہٕ یُس چِکَن اَسہِ تھوٚومُت اوس میرینیشن خٲطرٕ، اَتھ گوٚو 1 گھنٹہٕ، تہِ ترٛاوُن أسۍ أتھۍ تیٖلَس منٛز، کَرُن فرٛاے اَصٕل پٲٹھۍ۔ ییٚلہِ برٛاوُن سٕپاٹٕس اَتھ یِن، تُہۍ سَمجھِو چِکَن سون چھُ فرٛاے گوٚمُت اَصٕل پٲٹھۍ۔ تہٕ یَپٲرۍ نیوٗ اَسہِ یُس باسمت چھِ، یہِ چھُ، یہِ کَرُن أسۍ اَصٕل پٲٹھۍ صاف گۄڈٕ۔ اَتھ ترٛاوو أسۍ آب، یہِ کَرُن أسۍ اَصٕل پٲٹھۍ صاف۔ اَتھ یُس یہِ گنٛدگی آسہِ، سۄ نیرِ اَتھ نٮ۪بَر۔ تھاوُن پَتہٕ أسۍ یہِ سوک کٔرِتھ 10-15 مِنٹَن۔ تُہۍ وٕچھِو، چِکَن چھُ گوٚمُت اَصٕل پٲٹھۍ فرٛاے۔ اَتھ ترٛاوو أسۍ وۄنۍ ٹماٹر زٕ۔ ترٛاوو أسۍ اَتھ منٛز۔ چِکَن چھُنہٕ اَسہِ تھوٚد تُلُن کینٛہہ، أتھۍ منٛز چھِ اَسہِ ترٛاوٕنۍ ٹماٹر، بیٚیہِ ترٛاوو أسۍ یہِ جِنجَر گارلِک پیسٹ بیٚیہِ اَکھ چَمچہٕ۔ رَلاوون أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ تہٕ یَپٲرۍ نیوٗ اَسہِ زامُت دۄد 1.5 گِلاس۔ ترٛاوون أسۍ اَتھ منٛز۔ بیٚیہِ نیوٗ اَسہِ یہِ بِریانی مصالہ، بیٚیہِ گرم مصالہ، یہِ تہِ ترٛاوو أسۍ اَتھ منٛز۔ مرژٕوانٛگن چھِنہٕ اَسہِ وۄنۍ اَتھ ایڈ کَرٕنۍ کِہیٖنۍ۔ تہٕ یہِ رَلاوو أسۍ اَتھ اَصٕل پٲٹھۍ۔ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ اَتھ چھُ روزُن کَنٹِنیوٗ یہِ دِوان، پھیُر دِوان، کیٛازِکہِ یہِ زامُت دۄد گژھِ نہٕ پھَٹُن کِہیٖنۍ۔ تُہۍ وٕچھِو، وۄنۍ ترٛاوو أسۍ یِم گَنٛڈٕ اَتھ فرٛاے کٔرِتھ تھٲومٕتۍ ٲسۍ، یِم ترٛاوو أسۍ أڑ ہنا اَتھ منٛز، أڑ ہنا چھِ یِتھَے کٔنۍ تھاوٕنۍ اَسہِ۔ بیٚیہِ ترٛاووس یہِ مرژٕوانٛگَن 1.5 چَمچہٕ۔ تُہۍ ہیٚکِو کَم تہِ کٔرِتھ یا زیادٕ تہِ ترٛٲوِتھ۔ اگر کانٛہہ زیادٕ سٕپایسی آسہِ کھٮ۪وان، سُہ ہیٚکہِ زیادٕ ترٛٲوِتھ۔ تہٕ وۄنۍ کَرون یہِ اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ 1 گِلاس آب۔ زیادٕ آب چھُنہٕ اَتھ ترٛاوُن کِہیٖنۍ۔ اَمہِ سۭتۍ گژھِ یُس یہِ مصالَن ہُنٛد فلیور چھُ، یہِ آسہِ چِکنَس منٛز۔ تُہۍ وٕچھِو یِتھ کٔنۍ یہِ مِکٕس کٔرِتھ تھاوون یہِ أسۍ 5-6 مِنٹَن ڈَکَن دِتھ۔ تَمہِ پَتہٕ تُہۍ وٕچھِو، چِکَن سون چھُ گوٚمُت تیار، اَتھ چھُ سایڈَن تیٖل درٛامُت۔ یَپٲرۍ نیوٗ اَسہِ آب، اَتھ منٛز ترٛوو اَسہِ یہِ مصالہٕ۔ آب چھُ اَسہِ تیُتُے نیُن، یوٗتاہ اَسہِ یہِ باسمت آسہِ نِمُت، میجرمٮ۪نٛٹ کٔرِتھ چھُ اَسہِ نیُن یہِ۔ اَتھ منٛز ترٛوو اَسہِ یہِ مصالہٕ، اَتھ ترٛوو اَسہِ یہِ زیُر 1 چَمچہٕ، بیٚیہِ ترٛوو اَسہِ سَبٕز ٲلہٕ ژور پھٔلۍ، بیٚیہِ بٕڈ ٲلہٕ، بیٚیہِ تیز پَتہ، بیٚیہِ ترٛوو اَسہِ دالچیٖن زٕ سِٹِک۔ بیٚیہِ ترٛاوو أسۍ یُس یہِ باسمت سوک کٔرِتھ اَسہِ تھوٚومُت اوس، یہِ ترٛاوو أسۍ اَتھ منٛز ییٚمہِ آبہٕ روٚستُے۔ ییٚمہِ وَرٲے چھِ أسۍ اَتھ منٛز یہِ ترٛاوُن۔ ترٛاوو أسۍ اَتھ منٛز نوٗن۔ مےٚ ترٛوو 1.5 چَمچہٕ، تُہۍ ترٛٲیِو پننہِ ٹیسٹ ایکارڈِنٛگ۔ زیادٕ چھُنہٕ ترٛاوُن کِہیٖنۍ، کیٛازِکہِ اَسہِ چھُ چِکنَس ترٛوومُت آلریڈی نوٗن۔ تھاوُن ڈَکَن دِتھ 5-6 مِنٹَن۔ تُہۍ وٕچھِو، وۄنۍ گژھِ سورُے سون فوکَس آسُن أتھۍ پٮ۪ٹھ، کیٛازِکہِ یہِ گژھِ اَصٕل بَنُن۔ اگر یہِ نرم گوٚو، تیٚلہِ چھُنہٕ کانٛہہ فٲیدَے سون ییٖژاہ محنت کَرُن۔ اَتھ ترٛوو اَسہِ اوم تیٖل۔ تَمہِ سۭتۍ یُس باسمت چھِ، یہِ چھِ روزان سیپریٹ۔ تُہۍ وٕچھِو، اَتھ سۭتۍ وٕچھو أسۍ، ییٚلہِ یہِ پھٕٹہِ اَسہِ اَتھَس منٛز، تُہۍ سَمجھِو زِ یہِ چھِ تیار۔ تُہۍ وٕچھِو، باسمت چھِ اَصٕل پٲٹھۍ گٔمٕژ تیار۔ یَپٲرۍ نیوٗ اَسہِ زامُت دۄد أکِس کَپَس منٛز، اوٚڑ کَپ نیوٗ اَسہِ۔ تَتھ منٛز ترٛاوو أسۍ فُڈ کَلَر، کَرُن اَصٕل پٲٹھۍ مِکٕس۔ تہٕ وۄنۍ نِمو أسۍ رایِس کُکَر اَکھ، تَتھ منٛز ترٛوو اَسہِ گۄڈٕ باسمت، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ چِکَن پیٖسِز کینٛہہ۔ سورُے چِکَن چھُنہٕ اَسہِ اَکے ساتہٕ ترٛاوُن کِہیٖنۍ، یہِ بَناوون أسۍ لیَرَن منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ فُڈ کَلَر، بیٚیہِ ترٛاوو أسۍ سَبٕز دانہِ وَل، بیٚیہِ یِم گَنٛڈٕ اَسہِ أڑہَن یِتھَے کٔنۍ تھٲیمٕتۍ ٲسۍ، تِم ترٛاوو أسۍ اَتھ موٗرِتھ اَتھ منٛز، اَتھ سۭتۍ۔ وۄنۍ ترٛوو اَسہِ یِتھَے کٔنۍ چھِ زٕ ترٛےٚ لیَر بَناوٕنۍ اَسہِ۔ وۄنۍ ترٛٲے اَسہِ بیٚیہِ باسمت، پَتہٕ ترٛٲے اَسہِ بیٚیہِ چِکَن پیٖسٕز کینٛہہ۔ یِتھَے کٔنۍ بَناوو أسۍ یہِ دۄن ترٛٮ۪ن لیَرَن منٛز۔ یہِ چھُ واریاہ زیادٕ ٹیسٹی بَنان یِتھ کٔنۍ، بیٚیہِ چھُ یہِ واریاہ آسان طریٖقہٕ تہِ بِریانی بَناونُک۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تَمہِ پَتہٕ نِمو أسۍ یہِ میگی مسالہ پیکٮ۪ٹ اَکھ، یہِ ترٛاوو أسۍ اَتھ پٮ۪ٹھ سایڈَن۔ تُہۍ وٕچھِو، وۄنۍ ترٛاوو أسۍ اَتھ گٮ۪و اَکھ چَمچہٕ، اَکھ زٕ چَمچہٕ سایڈَن۔ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ یِتھ کٔنۍ۔ تھاوُن ڈَکَن دِتھ 2-3 مِنٹَن۔ کٔر اَسہِ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل بَنیمٕژ چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ اَمیُک کَلَر۔ وۄنۍ کَرون یہِ سٔرٕو۔ تُہۍ وٕچھِو، بِریانی کۭژاہ اَصٕل بَنیمٕژ چھِ۔ ٹیسٹ تہِ چھِ واریاہ اَصٕل گژھان یِتھ کٔنۍ بَناونہٕ سۭتۍ۔ بیٚیہِ چھِ یہِ ایٖزی طریٖقہٕ بَناونُک۔ یَپٲرۍ چھُ اَسہِ رایتا تہِ بَنومُت۔ مُجہِ تہٕ گازرِ چھِ اَسہِ دٔجمٕژ، تَتھ ترٛوو اَسہِ بیٚیہِ زامُت دۄد گِلاس اَکھ، ڈۄڈ گِلاس، بیٚیہِ ترٛووُس اَسہِ زیُر، بیٚیہِ ترٛووُس لیوٚمب۔ تُہۍ وٕچھِو۔ اُمید چھِ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت۔ اللہ حافظ۔